پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض انتظامیہ کہِ طرفہٕ گاسہٕ چرٲے، شٲملات تہٕ مابٲقی سرکٲرۍ زٔمیٖنَن پٮ۪ٹھ تجاوزات تہٕ قبضہٕ ختم کرنُک اکھ نوٚو سلسلہٕ بٔڑِس پیمانس پٮ۪ٹھ جٲری۔ قٲبض انتظامیہ کہِ طرفہٕ چھُ بظٲہِر یہِ دعویٰ کرنہٕ یِوان زِ امہِ اقدامُک مُدعا تہٕ مقصد چھِ کٲشرِ عوامٕچ فلاح و بہبود، مگر حقیقت تہٕ پزر چھِ یہِ زِ قٲبض انتظامیہ چھِ مودی سٕنٛز منصوبہٕ بند یچھ کشمیر پالیسی تحت کٲشرٮ۪ن امہِ اقدام ذٔریعہٕ زٲنِتھ مٲنِتھ ذہنی، جسمٲنی تہٕ معاشی لحاظ فکرِ منٛز مبتلا کٔرِتھ کٲشرٮ۪ن ہُنٛد اصل مسلہٕ، یعنی حقِ خود ارادیت کہِ مطالبہٕ نِش توجہ ڈالُن یژھان۔ مودی حکوٗمتٕکہِ طرفہٕ آیو 5 اگست کہِ غٲر جمہوٗری اقدام وِزِ تہِ یِہوٚے اپُز تہٕ بے بُنیاد دعویٰ کرنہٕ زِ دفعہ 370 تہٕ 35A ختم کرنُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معاشی تہٕ سمٲجی فلاح و بہبود۔ مگر وۄنۍ چھِ تمام کٲشِرۍ بخوٗبی زاننہِ لٔگۍمٕتۍ زِ مودی حکوٗمتٕکہِ 5 اگست کہِ سامرٲجی اقدامُک اصل مقصد اوس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تِم بھارتی سامرٲجی قانوٗن نٲفذ کرٕنۍ، یِم نہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ خصوٗصی ٲییٖنی حیثیتہٕ موٗجوٗب نٲفذ کرٕنۍ مُمکِن ٲسۍ۔ 5 اگست کہِ اقدام پتہٕ آو فی الفور جموں کشمیر ری آرگنائزیشن ایکٹ سنہٕ 2019 کہِ ذٔریعہٕ نَیہِ بھارتی ڈومیسائل قانوٗن کہِ ذٔریعہٕ گۄڈٕ لچھِ بٔدۍ ہن بھارتی ہٕنٛدٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنہٕ۔ لچھِ بٔدۍ کنال زٔمیٖن، یتھ پٮ۪ٹھ بھارتی فوجن زبردستی قبضہٕ کوٚرمُت اوس یا بھارتی فوجس عارضی طور الاٹ کرنہٕ آمٕژ ٲس، سۄ آیہِ نَیہِ بھارتی لینڈ الاٹمنٹ قانوٗن کہِ ذٔریعہٕ بھارتی قٲبض فوجس پکہٕ پٲٹھۍ منتقل کرنہٕ۔ بھارتی قٲبض فوجن چھِ سرکٲرۍ زٔمیٖنن سان لُکن ہٕنٛزن ملکیتی زٔمیٖنن تہٕ مکانن پٮ۪ٹھ جبری قبضہٕ کوٚرمُت، مگر بھارتی قٲبض فوجس چھِ غٲر قانوٗنی ناجٲیز قبضہٕ کرنُک قانوٗنی تحفظ دِنہٕ آمُت، ییٚلہِ زن عام کٲشِرۍ ہیٖلن بہانن تحت پننیو آبٲیی زٔمیٖنو نِش بے دخل کرنہٕ یِوان چھِ۔ حریت پسند کٲشرٮ۪ن ہٕنٛز زٔمیٖن جایداد ضبط کرٕنۍ، مُجٲہِدن ہٕنٛدۍ گرٕ مسمار کرٕنۍ تہٕ سرکٲرۍ زٔمیٖن واہ گُزار کرنُک اصل مُدعا مقصد چھِ کٲشِرۍ خوف و ہراسس منٛز مبتلا کٔرِتھ بھارتُک جبری نظام قبوٗل کرنہٕ باپتھ مجبوٗر کرٕنۍ۔ مگر کٲشرٮ۪ن چھُنہٕ 5 اگست کہِ اقدام پتہٕ نٲفذ کرنہٕ آمُت بھارتُک یہِ سامرٲجی نظام کُنہِ تہِ صوٗرتہٕ قبوٗل۔ کٲشِرۍ تھاوَن تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری۔